نظر کٔرۍزٮ۪س قبوٗل۔ آمین۔ یِم مقصد یہِ حاجات نظر کوٚرُن، سُہ حاجات کٔرۍزٮ۪س روا۔ آمین۔ خدایا، سٲنۍ مُشکِل کٔرۍزِ آسان۔ آمین۔ سٲنۍ حاجات تہِ کٔرۍزِ روا۔ آمین۔ یہِ جناب زینب اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ معٲفی گژھن دِنۍ۔ أمۍ زٲکرَن دیُت مےٚ یاد۔ بوٗزُم شیر لٲگِتھ آو شیرِ خۄدا، آو پتہٕ رُجال۔ آو پتہٕ رُجال۔ تہٕ پتہٕ روٗد اوس سٮ۪ٹھاہ سخت حظ۔ یہِ زانہِ شیرِ خۄدا، ییٚمہِ ساتہٕ کفنَس پارٕ پارٕ کوٚرُن، سۄرگہٕ درٛاو، کربلا ووت۔ یہِ کربلُک خاک تُلُن، یِہوٚے کوٚرُن برسر۔ بیٚیہِ ٲسٕس پوترٕ موج سٲنۍ جناب زہرا سلام اللہ علیہا۔ بٔڑۍ باب رسول خدا صلی اللہ علیہ وآلہ وسلم، امام حسن مجتبیٰ علیہ السلام وسلم۔ امام حسینس پھیران أنٛدۍ أنٛدۍ اَتھ قتل گاہس منٛز۔ خاک کوٚرمُت برسر۔ مگر کِتھ پٲٹھۍ وَنان ذٲکِر؟ تٔسۍ ماہِ مامتس کوٚرُکھ کیٛاہ تتھ أسۍ ماہِ مامتس کوٚرُکھ کیٛاہ؟ آ محبوب، تٔسۍ ماہِ مامتس کوٚرُکھ کیٛاہ؟ آ محبوب، تٔسۍ ماہِ مامتس کوٚرُکھ کیٛاہ؟ کیٛاہ کوٚرُکھ أمۍ سٕے ماہِ مامتس اَتھ کربلاہَس منٛز؟ تٔسۍ ماہِ مامتس۔ دَپان سۄرگہٕ درٛاو یِہوٚے مولایہِ کاینات۔ امام حسن مجتبیٰ چھُ سۭتۍ، ییٚمہِ ساتہٕ کربلا وٲتۍ، خاک کوٚرُن برسر۔ کیٛاہ اوس وَنان پترٕ مول؟ ووٚدنَس حسین میٛانیو۔ اکھ پترٕ مول وَنان یِتھ۔ مول حق شاہ حسین میٛانیو۔ ودان پترو۔ کیٛاہ اوس بِچارٕ پترٕ مول؟ آ، حسین میانیو، ییٚلہِ وٕچھے مٲرِتھ ترٛوومُت کورِ مول امام حسین۔ پترو مورٕ ہاکھ شاہ حسین میانہِ جان نبی۔